بی جے پی کیازِ باقٕے پارٹی آسہٕ نہ ییٚتہِ تِم کیازِ کَرن تۄہہِ جویِن؟ یا حکوٗمت چھِ کیاہ تۄہہِ چھا یہِ اَگر حکوٗمت پگاہ بدلہِ حکوٗمت تُہۍ بدلٲیوا پارٹی؟ اورٕ واتہِ کٲم سُہ چھِ نہ حظ اَسہِ برونٛٹھ برونٛٹھ پَکناوٕنۍ، مطلب کانٛہہ پرابلِم آسہِ گامَس منٛز آسہِ کٲنٛسہِ آسہِ مطلب لیڈیٖز آسہِ مطلب سُہ چھِ أسۍ پَکناوٕنۍ برونٛٹھ، بیٚیہِ کیاہ چھُ اَسہِ کَرُن؟ تَمہِ خٲطرٕ چھِ أسۍ ترٛاوان فِلحال چھِ اَسہِ گرٕ بار چھُمُت سَماج تۄہہِ چھو برونٛٹھ کَنہِ بیٚیہِ نَفر کَران جویِن بی جے پی تُہٕنٛدِ سۭتۍ؟